بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام عليكم ورحمة الله وبركاته. ناظرین کرام، آز چھِ أسۍ بیٚیِس أکِس درسَس منٛز تۄہہِ برٛونٛہہ کَنہِ حٲضِر۔ ییٚمیُک یُس زَن درس چھُ اَسہِ چلان، تِم گٔے مخارج حروفَن مُتعلِق، اور آز چھُ سون بحث مخارج حروفو منٛز کہِ سۄ جاے، اَکھ جاے ووٚن اَسہِ، پانٛژھ جایہِ چھِ یِمو نِش حرف ادا چھُ گژھان، جوف دہان، یَتھ أسۍ بیٚیہِ چھِ وَنان حلق، شفتین یعنی ہونٛٹھ، بیٚیہِ گوٚو خیشوم، بیٚیہِ گٔے زبان۔ یِم پانٛژھ یِم چیٖز چھِ، یِمو نِش چھِ حروف ادا گژھان۔ تِمو منٛز ووٚن اَسہِ اَکھ جوف دہان۔ اور آز یُس زَن دوٚیِم درس چھُ اَسہِ حلق۔ یُس زَن یہِ حلق چھُ، حلقَس چھِ ترٛےٚ حِصہٕ، اقصی الحلق، وسط الحلق، ادنی الحلق۔ اقصی الحلق یُس چھُ، اَمہِ نِش چھِ ترٛےٚ حرف ادا گژھان۔ اقصی الحلق نِش چھِ ترٛےٚ حرف ادا گژھان، خا، غین، وسط الحلق، حا، عین اور ادنی الحلق، ہا، ہمزہ۔ آیا یہِ چھا کٲفی یُتُے اگر أسۍ لیکھو خا، غین تہٕ مۄکلیو بس، یہِ چھُ ادا گژھان اَمہِ نِش تہٕ بس؟ ییٚمہِ ساتہٕ أسۍ یہِ حرف خا تہٕ غین چھِ پران، یِم چھِ آسان زٕ، یَتھ أسۍ وَنان چھِ تارہاے صوتی۔ یِم ادا کرنہٕ وِزِ، یِم زٕ حرف ادا کرنہٕ وِزِ چھِ یِم وایبریٹ گژھان، یِم چھِ تھر تھراوان اَمہِ وِزِ۔ اور دوٚیِم، بیٚیہِ حرفِ خا تہٕ غینَس منٛز گوٚژھ ضروٗری آواز نیرٕنۍ۔ یہِ آواز چھِ ضروٗری کَڑٕنۍ۔ اگر أسۍ یہِ آواز، مثال، بعض لُکھ چھِ پَران، مثال وَنہٕ بہٕ، خائبین، خا، اگر پَران چھِ، أڑۍ چھِ، بعض چھِ پَران خائنین، یعنی یُس اَتھ پَنٕنۍ اَکھ صفت چھِ، یہِ اَکھ صفت، اَمہِ صفت سۭتۍ چھُنہٕ پَران کینٛہہ۔ اگر نہٕ أسۍ یہِ صفت سان پَروُن، یُس اَتھ پَنٕنۍ اَکھ صفت چھِ، یہِ سۄ اَکھ خراش اَتھ منٛز پٲدٕ گژھان، اگر نہٕ أسۍ اَمہِ سۭتۍ پَرو، تیٚلہِ گژھِ نہٕ ہاس تہٕ خاس منٛز گژھِ نہٕ پانہٕ ؤنۍ فرق کِہیٖنۍ۔ مثال وَنہٕ بہٕ تۄہہِ، حامدین، اگر بہٕ اَمہِ خراش ورٲے پَرٕ، مثال، خیرِن چھِ، خیرِن، یِمن پانہٕ ؤنۍ گژھِ نہٕ ہاس تہٕ خاس منٛز فرق بالکل کِہیٖنۍ، اگر أسۍ یہِ چیٖز تھاوو نہٕ مد نظر کینٛہہ۔ حرفِ خا چھُ یعنی حلقہٕ کِس گۄڈٕنِکِس حصہٕ نِش ادا گژھان، مگر اَتھ منٛز گوٚژھ یہِ ضروٗری یہِ آواز نیرٕنۍ۔ مثال، اگر أسۍ پَران چھِ الف خے زبر، اخ، اخ، اِخ، اُخ۔ جیسے مثال چھِ خالدین، خیرن، خبیرن، خبیرن، خبیرن۔ یِتھَے کٔنۍ حرفِ غین۔ حرفِ غینَس منٛز یِتھ کٔنۍ اِنسان غرغر چھُ کران، نُنہٕ غرغر کران، نُنہٕ غرغر وِزِ اِنسان چھُ یہِ، یُس یہِ نُنہٕ غرغر چھُ، یہِ چھُ ہٹِس تامَتھ واتناوان۔ تَمہِ پَتہٕ چھِ اَمہِ پَتہٕ غرغر کران، مگر آہستہ نہٕ، غ، غ، غ۔ اَتھ منٛز تہِ چھُ اَکھٕے، اگر أسۍ ییٚتٮ۪ن یَتھ ہٹِس تھپھ کرو، ییٚتٮ۪ن اگر أسۍ تھپھ کرو، اَسہِ چھِ باضٲبطہٕ باسان کہِ وایبریشن اَکھ گژھان، یہِ چھِ تھر تھراوان۔ یہِ ووکل کارڈ یُس زَن اِنسان سُنٛد چھُ، یہِ چھُ تھر تھراوان ییٚمہِ وِزِ أسۍ یِم زٕ حرف ادا کرو، جیسے حرفِ غین، غین، غیرل، غیرل غلط، غیرل، غافرین، غیب۔ یِتھَے کٔنۍ چھُ مثال غفور، غفور، غفور۔ یِم گوٚو حرفِ غا تہٕ بیٚیہِ حرفِ غین۔ اور دوٚیِم یُس زَن چھُ وسط الحلق نِش چھُ حرفِ حا عین ادا گژھان۔ حرفِ حا، حا، اصل سہل مثال۔ اَمہِ کِس ادا کرنس منٛز چھِ أسۍ واریاہ غلطی کران۔ ییٚتٮ۪ن اَسہِ ہا آسہِ پَرُن، تَتھ چھِ ہے پَران، ہے چہِ جایہِ چھِ ہا پَران۔ یُس زَن حرفِ حا ییٚمہِ ساتَن اَسہِ پَرُن آسہِ، حرفِ حا، اگر اَسہِ ذرا برابر تھوڑا اَسہِ اَتھٕ چھِ سرد گژھان، گرماونہٕ خٲطرٕ کیٛاہ أسۍ کران؟ یہِ شیٖشہٕ چھُ مےٚ صاف کَرُن۔ پَتہٕ چھِ أسۍ یَتھ پھَش دِوان۔ یہِ چھِ، یُس زَن یہِ أسۍ یہِ، یہِ گوٚو اصلی حرفِ ہاوُک مخرج۔ جیسے مثال وَنہٕ بہٕ، احکم، الحاکمین۔ الحمد، حمد، نہ کہ الحمد، حمد، حامدین۔ حرف عین، عین دوٚیِم، یُس زن حرف حا تہٕ حرف عین ادا کرنہٕ وِزِ، یُس زن ییٚمہِ وِزِ أسۍ یِم زٕ حرف چھِ پران، درمیٲنی حلقُک حصہٕ یُس چھُ، یہِ چھُ گرفتگی اکھ خاص اتھ منٛز پٲدٕ گژھان۔ یہِ چھُ تھوڑا یہِ گژھان تھوڑا گرفتگی اکھ، یعنی چُس گژھان ییٚمہِ وِزِ أسۍ یہِ پران چھِ۔ عین، عین۔ یہِ چھُ تَمہِ وِزِ زیادٕ پہمتھ چُس گژھان۔ دوٚیِم حرف حا، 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 حا۔ یہِ حرف حا تہٕ حرف عین ادا کرنہٕ وِزِ۔ گوٚو یَتھ منٛز چھِ اَسہِ یہِ کُلن یاد تھاوُن حرف حا سہل بچس ہیٚچھناونہٕ موٗجوٗب، ییٚمہِ ساتہٕ أسۍ اَتھ آسہِ سرد گژھان۔ اح، اح، اح۔ الحمد للہ رب العالمین۔ عین۔ یِتھَے کٔنۍ گوٚو حرف عین۔ عین، نہ کہِ عالمین، سُہ گوٚو ہمزٕ۔ یا وَنو أسۍ سُہ گوٚو الفِ مدی، یِتھ کٔنۍ أسۍ پَران چھِ۔ گوٚو عین، اَتھ منٛز گوٚژھ یہِ مۄچر آیہِ روزُن۔ جیسے مثال ووٚن اَسہِ یِہوٚے سورہ حمدُک، عالمین، الرحمن الرحیم، الرح، رح، حرف حا۔ الرحمن الرحیم، مالک یوم الدین، ایاک نعبد، نعبد۔ آسٲنی سان چھِ رلاوُن آسان، نہ کہِ اکثر و بیشتر چھِ پَران نعبد، جھٹکہٕ دِوان، یا یُس یہِ رِپیٖٹ آواز چھِ یِوان، یہِ گٔژھ نہٕ یِنۍ کِہیٖنۍ۔ گوٚو تیٚلہِ چھِ أسۍ قلقلہ کران، یُس زَن صحیح چھُنہٕ کینٛہہ۔ حرف عین ادا کرنہٕ وِزِ، حرف عین ادا کرنہٕ وِزِ چھُ یِہوٚے اَسہِ سورہ حمدَس منٛز، سٲنۍ نٮ۪ماز گٔژھ صحیح گژھٕنۍ۔ اگر خۄدا نخواستہٕ أسۍ عمداً پَرو نعبد، غلط چھِ سٲنۍ نٮ۪ماز، تَتھ چھُ اِشکال۔ گوٚو حرف یَتَتھ یُس یہِ لفظ نعبد پَرُن، نعبد، نعبد، و ایاک نستعین، عین، حرف عین۔ یَتھ منٛز أسۍ بیٚیِس درسَس منٛز اِنشاءاللہ کَرو أسۍ بیان ہا ہمزٕ تہٕ بیٚیہِ یِمَن یُس زَن اَکھ خاص فرق چھِ پانہٕ ؤنۍ ادا کرنَس منٛز، سُہ کَرو أسۍ بیان۔ توٚتامَتھ خۄدایَس حوالہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔